ہتو تیل وڑیا، ژٕ کیٛاہ یتھ میٲنِس کمرس آسان گتھ کران؟ ژٕ کیٛاہ مےٚ وٕچھان ہُکُن یُکُن نیران تہٕ ژٕ چھُکھ اینٹری نِوان مٲرِتھ میٲنِس کمرس منٛز؟ چون غرض مقصد کیٛاہ ٲخٕر؟ دِدٲے، دِدٲے، ہتے دِکھ نہٕ یور اژنہٕ، مےٚ گوٚو پننِس کمرس فین خراب، وۄنۍ ژایاوُس سیوٚد، مےٚ دوٚپ فینہٕ ژھٹھ زٕ ژور دِم۔ ہتے ییٚتہِ کٕمے دینار تہٕ درہم چھِ ژےٚ پیٹٮ۪ن بٔرۍ بٔرۍ تہٕ بہٕ نِمے ژےٚ تِمے ژوٗرِ۔ اہن، تیٚلہِ وَنہِ ہَنہِ نہٕ ژےٚ تیل ووٚڑ، ژےٚ پیوٚوُے اَوَے تیل ووٚڑ ناو، ژےٚ چھَتھ ژوٗر کٔرمٕژ تہٕ تِمَن پونٛسَن چھُ تیل ووٚڑ اوٚنمُت۔ وۄنۍ کَتہِ باسی ژےٚ میٛٲنِس کَمرَس منٛز اَتہِ کٕم خزان وزان چھِ؟ وۄنۍ وَن تِم نیوٗتھ ویوٗتھ مےٚ کینٛہہ، مےٚ نہ حظ چھُ تیٚلہِ تہِ گژھان بَروسٕے ژےٚ پٮ۪ٹھ۔ دِدی، أکسٕے چندس ہے کریٛاے مےٚ تلٲشی، تتہِ درٛاے ناشتہٕ پھُرۍ۔ ہتے اتھسٕے یوت کیُتھ ٲسٕم تُلنٕچ تٲر۔ سُہ پھیوٗر ناشتہٕ گٹکارُک پھکھ، سُہ پھیوٗر ناشتہٕ گٹکارُک پھکھ۔ ہتے گیوٗر چھُم وُنہِ یِوان، ژےٚ چھی نا میٲنۍ علامات باسان، بہٕ گوٚژھ نہٕ ییٚتی یُن پتھر لاینہٕ۔ ہتے بہٕ چھَس دپان، ژٕ کۄس بلاے چھکھ یہِ کران؟ یہِ چھا ناسٕے کِنہٕ یہِ چھُ بدل کینٛہہ زہریٖلہٕ آلہٕ؟ ہتو شِکس مۄغلا، پاے تہِ چھیو، مےٚ حظ چھُ تتھ ناسہِ ڈبہٕ، سُہ حظ چھُ 4000 ڈبلن، سُہ حظ چھُ سۄنہٕ سُنٛد ناسہِ ڈبہٕ، تتھ ناس زن آسہِ 5 رۄپیہِ نی۔ انان چھُے نا چون مول، تٔمِس چھِ دپان رۄپیہِ 5 دِ ناشتہٕ پورِ انہٕ ہا، اتھ بہٕ تمہِ وِزِ چھُ شِکس نظر کران، 2 رۄپیَن چھُ پُلناوان سُہ تہِ کھیہِ دار۔ بیٚیہِ چھُ کتھٕ کران شِکس مۄغلہٕ، ژٕ وَن مےٚ سُہ ڈبہٕ ما نیوٗتھ؟ اگر سُہ کٕننہِ نِیَکھ نا، تتہِ یِن وٕنکٮ۪ن تہِ رۄپیس 5000، تیوٗت چھُ درٛۄجر سۄنس اپٲرۍ۔ اَہنہِ دِدی، مےٚ کَتہِ ٲس پَے، مےٚ کَتہِ ٲس پَے چھُ سُہ سۄنہٕ سُنٛد؟ ہے، ییٚلہِ مےٚ پَے آسہِ ہا سُہ چھُ سۄنہٕ سُنٛد، سُہ مےٚ کٔہۍ آسہِ ہا ژوٗرِ نیوٗمُت۔ مےٚ وٕنیُک تام ژےٚ رٮ۪تَس ووتُے وٕچھان یِمَن چَندَن، اَتہِ چھُنہٕ ناشتہٕ وَرٲے أتھی مےٚ یِوان کینٛہہ۔ ہَتَے یِتھِس گرمَس منٛز مےٚ دوٚپ ہوٚتٮ۪ن چَمو شیکا ویکا، بیٚیہِ اَنہٕ ہاو آیِس کرٛیٖم وایِس کرٛیٖم۔ اَہنہِ، اَتے پھیرِ ہا ٹھنٛڈَک یَتھ میٛادَس۔ تُہۍ نہ چھِو نہٕ ہُتھ کٔنۍ رۄپَے دِوان، ییٚتہِ کَتہِ اَنہِ ژوٗرِ وَرٲے؟ اہن، ییٚلہِ وۄنۍ کرنُے چھُ، ییٚلہِ وۄنۍ پھٹہٕ پُکارٕے چھُے مٲلِس کر، ییٚلہِ پھٹہٕ پُکارٕے چھُ أمِس ماجہِ کر، اَتہِ تہِ آسہِ بہٕ یٔتھۍ۔ میانٮ۪ن چندن لوٚگ کھا بلاے، میانٮ۪ن چندنٕے منٛز چھُیا سۄن؟ ہتو تِمن منٛز چھُ ناس، سۄ تہِ چھُ 2 رۄپیِن کھیہِ دار 2 رۄپیِن أنِتھ۔ نیر ییٚتٮ۪ن، دِ معٲفی تہٕ دِ معٲفی۔ بارِ دُبارٕ اگر مےٚ یُکُن کمرس کُن نظرِ گوٚوُکھ نا، ییٚتی یو کرے شلکُن شلکھ۔ اہنہِ موجی، ژےٚ پاپن ونیاوُے مےٚ سۭتۍ جوٚم، ژےٚ سُہ چکر دیُن آہی تُکنُے، بہٕ بیٚہمہٕ یتھ کمرس منٛز تہٕ ییٚتہِ چھُ آرام آرام۔ اوہ، ییٚتہِ کیٛاہ ٹھنڈی چھِ۔ یِتھِس گرمس منٛز بہٕ نَے دَران چھُس اَپارِ تہِ فین وین گوٚو خراب۔ وۄنۍ چھِ نہٕ دِوان یور یِنہٕ تہِ۔ گٔژھۍ ہا تٔمِس سۭتۍ، بہٕ شۄنٛگہٕ ہا ییٚتہِ چٲنِس کمرس پانے۔ اہن ونکھ نا، تعلیٖمے چھے مٲلۍ ماجہِ تھٲومٕژ دِتھ أمِس دٮ۪دِ کٔرۍ زِ کُنہِ پٲٹھۍ کالہٕ جوٚم تام، یہِ نِمہون جوٚم تٲرِتھ تہٕ یہِ نِمہون تورے مٲرِتھ۔ تہٕ یہِ چھُ برابر تۄہہِ پروگرام تھوٚمُت کٔرِتھ ژےٚ، چانہِ ماجہِ تہٕ بیٚیہِ چٲنۍ مٲلۍ۔ تِموٕے چھُکھ ژٕ یِم ہیٚچھنٲیِتھ تھٲومٕتۍ یِم ادوار نا، اَوَے چھُکھ مےٚ باوان کُنہِ پٲٹھۍ گژھِ نہٕ أمِس دٮ۪دِ زیٚوِ تَل نیٖرِتھ۔ ہتو اویو گژھو گژھو تہٕ ونٛدس منٛز ؤنۍ زِ ہا، ونٛدس منٛز چھِ ژےٚ مٲلِس کران زارٕ پار، ییٚتیو تۭرِ سۭتۍ گٔیَس ختم، تَتھ چھِ دَپان، "نَے موج، ژٕ ژالَکھ نہ تہٕ تیٚلہِ کَتہِ ژالَن پَتہٕ؟" پَتہٕ تیٚلے چھِ سٲری نِنۍ، تَتے یی خرچہٕ۔ آز چھُنہ پَے یہِ موج کَتھ گَلہِ، یہِ چھَنہٕ ژالان ییٚتیُک کٔشیٖرِ ہُنٛد گرم تہٕ یہِ کَتہِ ژالہِ جیٚمیُک۔ وۄنۍ چھُ ہم زور کٔرِتھ، یہِ اَپور گژھِ ٹنٛڈلہِ گٔلۍ تٔرِتھ تہٕ یہِ گژھِ مٔرِتھ تہٕ اَنہون تہٕ دِمہون دٲرِتھ ییٚتہِ میٚژِ تَل۔ تی چھُو غرض، ہہ؟ ہتے دٮ۪دِ، مگر ژٕ ہا چھکھ اصلی کانسٹیبل۔ ہتے نیٚچوِس چھکھ ژٕ یُتھ الزام دِوان۔ تہٕ مےٚ شانہٕ شوقی سان ونیاوُے مےٚ سۭتۍ یکھ چکرا، اتے دِل پھلی۔ ییٚتہِ چھکھ آمٕژ تنگ ناس کران کران، ژٕ کرناوتھ بہٕ جیٚمِچ ناس۔ تتھ چھُ الگ سواد آسان۔ وۄنۍ ییٚلہِ نہٕ ژےٚ پانسٕے لوٚگُے تہٕ تتھ کیٛاہ کرِ ہے سُہ؟ ہے، یَوٕ وٕچھُتھ نا، یَوٕ وٕچھُتھ نا، اَسہِ اوس نہٕ سُہ نیٚبرِم پوٚژھ آمُت۔ تٔمۍ دوٚپ، "ییٚتہِ چھِ تۭر، ییٚتہِ چھِ سردی، بہٕ نیرٕ واپسٕے۔" اہے، سُہ ییٚلہِ نہٕ دَریو تِتھَے کٔنۍ، ییٚلہِ ژٕ جوٚم تَرِہَکھ، ژےٚ دَرِہَکھ تَتہِ آرام سان، ژےٚ گژھی گرمَس حال۔ پَتہٕ ییٚلہِ واپَس یِہَکھ، ییٚتیُک گرم باسی نہٕ ژےٚ پَتہٕ کِہیٖنۍ۔ تَتھ برعکس ییٚلہِ ژٕ نہٕ گَرے درٛایَکھ تہٕ ژےٚ کیٛاہ؟ ژےٚ چھُے أنٛدرٕ کَنہِ تہِ باسان گرم، نیٚبرٕ کَنہِ تہِ باسان گرم، ژےٚ چھُے باسان جیٚمہِ آسہِ گَٹہٕ کار، بہٕ گژھٕ مٔرِتھ۔ ہَنہِ سُہ اَنہِ نہٕ ژےٚ تَتہِ اے سی کَمرَس منٛز تھایہِ ہے۔ ہَنہِ سُہ ما بیٚہناے ژےٚ عام جایہِ، ٲخرٕ نیٚچوٗ اوسُے۔ اوہو، اے سی، سُہ کیٛاہ گوٚو؟ اے سی، اے سی کیٛاہ گوٚو؟ ہتو، ییٚتہِ چھُنہٕ فین برابر تہٕ اے سی چھُ اَسہِ وَنان۔ ہتو، ییٚلہِ نہٕ سُہ گرِ تھایہِ اے سی، نیٚبرٕ کیٛاہ وَنہِ اے سی؟ سُہ کیٛاہ گوٚو بیٚیہِ اے سی؟ ہتو، کر ژھۄپ۔ تُہۍ چھِو مٲلۍ پٔتھٕر، تۄہہِ چھُو اَکوے غرض۔ تۄہہِ چھُو أمِس ماجہِ ہٮ۪تھ کوٚرمُت پروگرام بہٕ گالنٕچ۔ ساجہِ کِتھ کٔنۍ گَلہِ، سُے پروگرام چھُو تۄہہِ کوٚرمُت۔ مگر مےٚ تہِ چھُ یورٕ پروگرام تھوٚمُت۔ یوٚتَس تام گۄڈٕ سٲری گالہو نہ، ہَنہِ ہَنہِ ہٮ۪مو حِساب، ہٮ۪مو حِساب۔ یا أمِس خاندارَس سُہ تہِ چھُ یوٚتَس نہ تھوٚدُے ہٮ۪کان ؤتھِتھ۔ تیُتھ أدرَک کھل کٔرٕس أمۍ چٲنۍ، أمۍ مٲلۍ، میٛٲنۍ نیٚچی۔ یوٚتَس تام یَتھ حالاتَن تام واتنووُن، وٕنکٮ۪ن چھُس نہٕ واتنٕے۔ ییٖژ موٚزوٗرۍ کٔر تٔمۍ تُہٕنٛدِ موٗجوٗب۔ بیلہِ بَچھ لَگہِ پَرِ ہَرَس ژور، پَگاہ لَگہِ اَتھ جاب واب کَرِ۔ وٕنکٮ۪ن نہ ہنٛگتہٕ منٛگَے کَتہِ بَنیٛاو سُہ۔ وۄنۍ چھُ سُہ واتان، نظرا وظرا چھُ سُہ دِوان، زِندَے چھا، تی کٔرِو تُہۍ مےٚ تہِ، مگر بہٕ ما مانو، مےٚ چھِ وَنان ساجہِ۔ ہتے دٮ۪دِ، بہٕ چھُس سونٛچان، ژٕ چھَکھ 69 ؤرِش بٔڑ۔ وٕنکٮ۪ن چھےٚ ژےٚ منٛز یِژھ فلاسفری تہٕ ژٕ کیٛاہ آسہکھ پننہِ وقتہٕ؟ سمجھٕے چھُنہٕ مےٚ تران، یہِ کتہِ چھَتھ ژےٚ یہِ فلاسفری ہیٚچھمٕژ تہٕ یہِ کتہِ چھَتھ ژےٚ پٔرمٕژ؟ ہتے کانٛہہ کتھ چھِ ژےٚ آسان وننَے تہٕ اورٕ چھَکھ ژٕ سۄ فلاسفری ونان، سۄ فلاسفری ونان۔ ژٕ أکِس مُلکس دِکھ پتھ تہٕ تابہٕ حال بہٕ چھُس شُر۔ وَلَے وۄنۍ مےٚ گٔے غلطی۔ آ، بارِ دُبارٕ ہیٚژِ ہٮ۪ن۔ مےٚ نہٕ فلاسفری، ساجس نہٕ فلاسفری۔ یہِ گٔے أمِس پننہِ ماجہِ، بیٚیہِ أمِس پننِس مٲلِس وَنٕنۍ۔ مگر بہٕ چھَس نہٕ یہِ دَناسیٖرِ یہِ فلاسفری ماننہٕ خٲطرٕ تیار۔ مےٚ چھُ یہِ آب چوٚمُت ہَندو رَندو۔ ہَتو گالہِ ہُمو گالہِ ہُما۔ بہٕ چھَس دُرۄپیٖنی ناس کران آسان، مےٚ چھَنہٕ جیٚمِچ ٲر ناس کرٕنۍ۔ بہٕ چھَس ییٚتے آسان، مےٚ چھُنہٕ تور گژھنُک کٕہٕنۍ ضوٚرَتھ۔ پگاہ ییٚلہِ روٗد شیٖن پیٚیہِ، تَمہِ وِزِ ییٚلہِ چون مول وَنہِ، اَتے گٔے فخرَس لایق کَتھ۔ تَمہِ وِزِ ؤنۍزٮ۪س، تَمہِ وِزِ۔ اَدٕ پٔژھۍ چھِ یِوان بیٚیہِ تۄہہِ نیٚبرِم، مےٚ کیٛاہ تِمَن سۭتۍ؟ مےٚ کیٛاہ ہاو تِمَن سۭتۍ؟ بیٚیہِ چھُ چون مول وَنان، یِمَن چھَکھ نہٕ مۄنٛجہِ واتنٕے، یِمَن چھَکھ نہٕ نظرٕے دِوان۔ دۄد ترٛاو چایہِ زیادٕ زیادٕ۔ تِمَن چھُو کَچھ اَنان تِمَن گُپنَن؟ سُہ زانہِ میون پان، سُہ زانہِ میون پان باغَس منٛز سُہ کَچھ لونان لونان کُس عذاب چھُ گژھان۔ کُس ہیوٗ عذاب چھُم گژھان؟ ہَتو تۄہہِ چھُوا پانَس پٔلۍ پیوٚمُت؟ مٔلۍ چھُوا بیٚیہِ پیوٚمُت؟ مےٚ مہ ؤنِو یہِ فلاسفری۔ ہنہِ مۄکھٕتۍ کران کیٛاہ چھِو تُہۍ آسان ییٚتہِ؟ صُبحن چھِ مےٚ سۄ سیٖنۍ پاو أنمٕژ، مےٚ دوٚپ دُپہرن کھٮ۪مو بتہٕ پھوٚل شوق شوقی سان، وٕنکٮ۪ن چھُ گرم آسان، تتھ سۭتۍ یِم بتہٕ پھوٚل کھٮ۪نہٕ۔ ادٕ با کیُتھ؟ وُنہِ چھُ سۄ رننَے، بہٕ چھُس دپان زن چھو تۄہے یوت کٲم، یِمن ہمساے کورٮ۪ن کُن، ہمساے زنانن کُن کیٛازِ نہٕ تُہۍ نظر دِوان؟ یِمے زٕ زٕ کالہٕ ایٹ اَ ٹایم رنان، تۄہہِ چھُو نہٕ اکھ کال گژھان تیار۔ اہن، أنِتھ نہ نۄش، أنِتھ نہ نۄش۔ سَنَے ٹی وی پٮ۪ٹھٕے تھوٚد چھے وۄتھان، موبایلہٕ پٮ۪ٹھٕے تھوٚد وۄتھان۔ وۄنۍ کۭتِس واتہٕ بہٕ؟ بہٕ کۭتِس واتہٕ؟ بہٕ ٲسٕس وُنۍ اوسُم گاو تہِ وٕچھنَے، وۄنۍ وٕچھ مےٚ دُپہرَن، مَنٛدرٮ۪ن وٕچھُم تٔمِس گاو لَگہِ۔ وۄنۍ کۭتِس واتہٕ بہٕ؟ کۭتِہَن اَندَن واتہٕ؟ مےٚ وٕچھُے نہٕ اَکھ تہِ چون سیُن۔ مےٚ نَے تُکُن کٲمٕے ٲس، مےٚ نَے مۄکلَن ہۄپٲرۍ بَکَل بَدَل کامہِ، یِم نیٚبرِمَے کامہِ، تہٕ بہٕ کیٛاہ کَرٕ لَگہِ اَندَر کُن؟ اَتے نۄشہِ چھے اتھارٹی دِژٕتھ سٲرٕے تٔمسٕے۔ تٔمۍ اوسُے نہ روٚنمُت، روٚنمُت اوسُن نہ۔ وۄنۍ یہِ تہِ چھُے پننُے خطا، ییٚلہِ أنِتھ تِژھٕے۔ ہتے لوگُتھ ژےٚ اورٕ دروازن یورٕ وَنی اکھ کتھ تہٕ اورٕ وٲژٕکھ ژٕ نۄشہِ پٮ۪ٹھ، نۄش چھُ ہُہ تہٕ نۄش یہِ۔ ہتے تُہۍ ٲسِو نا ماجہِ کورِ زٕ۔ اقرا جان ٲس نہ وۄنۍ کیٛاہ بُشرا جان ٲس نہ، وۄنۍ ٲس سۄ أمۍ سٕے تھاوٕنۍ تیٚلہِ نظر۔ اَے کورے ؤنۍ زِ ہا سۄے رنہِ ہا یا پانے کٔرۍ زِ ہس 20، 21، آیہِ نہٕ گاڑو کنڈوٕے تہٕ مگر کینٛہہ نتہٕ کینٛہہ کٔرۍ زِ ہا۔ پَیی ٲسٕے، تھکان ہے چھُ انسان دۄہس۔ بس تہٕ ووٚتھ سُہ پٮ۪ٹھ، وٕنکٮ۪ن دوٚپ مےٚ بتہٕ پھوٚل کھٮ۪مو شوقہٕ شوقی سان اتھ۔ اَوَے اَنیٛام سیٖنۍ پھوٚل صُبحٲے پگہٲے۔ ہا، وۄنۍ کَتھ سۭتۍ کھٮ۪مو أتۍ؟ کَتھٕے سۭتۍ کھیٚیہِ اِنسان؟ مۄہنِوِس ہے چھِ، یِمَن ہے چھِ آسان یہِ لاڑ لاڑٕے یوت پَتہٕ۔ یِمَن کَتہِ چھُ لاران تہِ نہ نفس کُنہِ تہٕ نہ ٲخرت تہٕ نہ دُنیا۔ دَپہِ اِنسان صحیح کٲم چھُکھ ژٕ کَران، دَپہِ اِنسان صحیح سَخ کٲم چھُکھ ژٕ کَران۔ اَہَن، تۄہے یوت چھُنہٕ، اَسہِ چھَنہٕ کٲم، اَسہِ چھَنہٕ، اَسہِ تہِ نَے وقتَس پٮ۪ٹھ مٔنٛزۍ نٮ۪مازٕے چھِ یِوان پَرنہٕ، تۄہہِ تہِ زَن چھو نہٕ یِوان پَرنہٕ، تہٕ وۄنۍ کیٛاہ أسی چھِوٕ ذِمہٕ وار؟ تَتٮ۪ن تہِ ییٚلہِ پَرٕنۍ ژےٚ آسی، ژٕ پَرَکھ تَتٮ۪س تِتھِ کامہِ منٛز تہِ ییٚمِس پَرٕنۍ چھِ آسان۔ ژےٚ چھی نہٕ آسان غرضٕے تہٕ بہٕ کیٛاہ کَرَے؟ اَسہِ چھَنہ، بہٕ چھَس نہ پَران یِتھَے کٔنۍ، بِہتٕے مٔنٛزۍ پَران تہٕ مگر پَران چھَس۔ ہاں، بہٕ چھَسو ترٛاوان اَکھ وقت، بہٕ چھَسے ژےٚ ذِمہٕ وار۔ اَہَن، پَر، پَر، وۄنۍ مہٕ کَر، دُنیاہٕے چھِ آلریڈی ییٚتہِ آیہِ سختی، وۄنۍ أنکھٕ پَتہٕ ٲخرَتَس منٛز تہِ پانَس سختی۔ ہتے تھاوِ وۄنۍ مۄکھتہِ واز پَرُن۔ وازے گٔیاو سُے پَرُن، ییٚلہِ ژٕ گۄڈٕ خاندارَس تابع باردار بَنہِ ہَکھ، فرما بردار بَنہِ ہَکھ۔ ہتے ژےٚ ییٚلہِ نہٕ پَیی اوسُے خاندار سٕنٛدۍ کۭتیٛاہ حق تہٕ حقوٗق چھِ، نیرِ وۄنۍ، کَرِ وۄنۍ جلدی پَہَن، وۄتھِ اَتھ پانَے تٔلنہِ رَس، مٔے تھاو أمِس نۄشہِ نظر وۄنۍ، دِس وۄنۍ پانَے تٔلنہِ رَس، وَلَے بیٚیہِ وِزِ وٕچھو أمۍ سٕنٛدِ اَتھٕ کیُتھ گژھِ۔ اَتہِ تٔلنہِ رَس نہ ترٛوش پَہَن لَگَس، ترٛوش پَہَن۔ اَہَن بہٕ ختم گوٚژھ یہِ کَرُن، سُہ وٕچھان تالہِ کوٚت بَہہ چھُ وۄتھان۔ گرمہٕ سۭتۍ ہے گرمہٕ کَٹہٕ کارَے چھُ گرمہٕ، بہٕ وَنہٕ ییٖتِس کالَس فینَس تَل نہ، اوٚتُے اَن لَگَس تیار کٔرِتھ۔